نو مےٚ دوٚپ غنیہِ، یَتھ آو ماہِ مُبارک، مۄکلاوہو یہِ کٲم۔ رُہنَس چھُ ژوٗر دیُن، نو تَتھ ہے چھُ کَچھِ سۭتۍ گوٚمُت کُنُے۔ اہن، مےٚ گژھِ پَتہٕ ماہِ مُبارکَس ڈاکھ تَتھ ژوٗر دِتھ۔ وۄنۍ کَتہِ چھِ یہِ نۄش تِژھ تہٕ ییٚیہِ ہا سارِ ہا، لَگہِ ہا 1-2 بَجہِ تام۔ نہ، أمِس چھِ تِم پانَس شوٹَس تسلیہ تھٲومٕتۍ کٔرِتھ۔ اہن، یہِ چھَنہٕ سٕژنہِ تہِ پان تاران۔ مےٚ دوٚپ، گژھٕ ہاو تیٚلہِ ما بٕڈٕ بٲژٕے، اَتے کَرٕہاو کھۄکجے کھۄکجے تَتھ پٔہر کھنٛڈا، مۄکلاوہاو سُہ تَتھ کَش کٔڑِتھ۔ اہن، سۄے ۂزِ پَتہٕ دۄہ کھۄتہٕ دۄہ، پَتہٕ نَے واتوٕے تَتھ کُنہِ سایڈَس۔ تۄہہِ وَلَے کینٛہہ نَے چھُنہٕ، وُنہِ چھِ 5 دۄہ ماہِ مُبارکَس، کینٛہہ نَے چھُنہٕ۔ یَتھ ہے چھُ پگاہ ہِندُستان پٲکِستان تہِ میچ۔ یَتھ ہے چھُ پھاٹہٕ دوا پھٔلۍ سۭتۍ تھاوٕنۍ۔ مٔے لاگ ژٕ وۄنۍ أزۍ تفریٖق تُلُن۔ آوٕے ژےٚ وۄنۍ أزۍ چاڑ کٲم کرنس۔ یَتھ ہے ٲسۍ اکھ تہٕ یِم دَپان، بیٚنہِ ٹٲٹھ تہِ ہے ٲس دَپان، أسۍ یِمو اوٗرۍ پگاہ، أتی وٕچھو یہِ میچ تہِ۔ اہنہِ، ژےٚ پانس چھے پتہٕے، رسلِنگ تہٕ میچُک لگہِ چھُ مےٚ بڑٕ شوق۔ یِم گٔژھۍ نہٕ مےٚ مِس گژھٕنۍ کینٛہہ۔ اَمے موٗجوٗب ہے چھُ کۄکر پوٗتاہ تہِ اَنُن۔ مٔے لاگ ژٕ وۄنۍ کٲم۔ کینٛہہ نَے چھُنہٕ، وَلَے کٲلۍ کٮ۪تھ ہے کَرو اِنشاء اللہ کٲم۔ رُہنَس ہا یِیہِ ژوٗر دِنہٕ، مٔے ہا ژٕ کانٛہہ ٹٮ۪نشَن۔ مگر میچ ہے چھُ اَکہِ لَٹہِ یِوان۔ تاو تھاو تو وۄنۍ غنی بیکلا، زَنو دِن تِم اَسے۔ اہن، اَسہِ چھَنہ وۄنۍ کٲم تہِ کَرنہِ۔ بیو خۄداے میون بوزِ، ژَلہِ ہے پونپور نیٖرِتھ، مۄکلہِ ہا ٹٮ۪نشَنٕے۔ مَندٕ چھَن تہِ ناو چھُکھ ژٕ بیٚیہِ وَننَس۔ بہٕ تھاوَے ہاٹہٕ دوا پھوٚل کھٮ۪تھ۔ کینٛہہ نہ بہِ، کینٛہہ نہ بہِ، افسوس، افسوس۔ زَنہٕ چھِ تِم اَسے دِوان۔ تَلَو کر ژھۄپہٕ۔ زہرنٮ۪تھ چھَنہٕ وۄنۍ اَسہِ کٲمٕے کَرٕنۍ۔ ژےٚ چھُے میچ تہٕ میچ۔ ژَے پانہٕ اَکے دۄہ وۄژھاوُکھ میچ گِنٛدنہِ۔ تَتہِ I نَکھوارٮ۪ن بال۔ تَنہٕ زانٮ۪کھ نہٕ بیٹ تُلمُت اَتھَس کٮ۪تھ۔ اہن، ژےٚ کَتھ اور سَزُن؟ بَلاے اگر یِم شُرۍ وٕچھَن تہٕ یِم چھِ پانہٕ تہِ گِنٛدان۔ اہن، ژَے قبرِ ہِنٛدِس بٔٹھِس پٮ۪ٹھ ووتمُت۔ اگر واوٕ گِنٛدان زورٕ یی نہ، ژےٚ نَے بچایی کٕہٕنۍ۔ ہتاے تھاو تَے وۄنۍ، اگر بہٕ وٕنکٮ۪ن تہِ گِنٛدٕ نہ، بہٕ ہاے گِنٛدٕ وٕنکٮ۪ن تہِ تَمہِ کھۄتہٕ اَصٕل۔ تھاو تَے وۄنۍ، بہٕ ہاے اوسُس پنٛنِس وقتَس منٛز ٹیٖمَس کپٹین۔ ژےٚ کیٛاہ ہاے پَتہ چھے؟ اہنہِ، آیہِ ہٮ۪م ژٕ وۄنۍ مٔنٛزی۔ یَنہٕ پَتہٕ مےٚ خانٛدر کوٚرُکھ نَے، پَتہٕ چھا اِنسان لَگہِ ہا بَلاے لَگان ہُکُن یُکُن۔ خانٛدر کوٚرُکھ اِنسانَس تہٕ گوٚو پھٔسِتھ۔ تیُتھ کال چھُ آسان اِنسان بادشاہ، یوٚتُے خۄش گژھٮ۪س تہٕ توٚتُے گژھُن۔ نہ زنانہِ ہُنٛدُے ٹٮ۪نشَن، نہ شُرنٕے ہُنٛد ٹٮ۪نشَن۔ یوٚتُے اِنسانَس خۄش گژھِ، توٗرۍ چھُ واتان۔ بَس، اِنسانَس کوٚرُکھ خانٛدر تہٕ أتی چھُ زَن أمِس جیلَس منٛز بنٛد تھاوان۔ أمِس چھُنہٕ پَتہٕ آسان اِجازت ہُکنَتھ یُکنَتھ یہِ نیرنَس کِہیٖنۍ۔ اَدٕ کَتہِ بیٚہہِ پَتہٕ یہِ راتَس؟ اَدٕ کَتہِ نیرِ پَتہٕ یہِ دۄہَس دۄہَس چَکرَس؟ أتی چھُ اِنسانَس لَگہِ چَکر وَکر مۄکلان۔ تو تُلہٕ، اَسہِ چھَنہ پَتہٕے۔ ییٚلہِ اِنسانَس چَکرَس چھُ آسان گژھُن، سُہ ہاو چھُ گَرِکۍ سٲری بٲژ تُلان تہٕ نیران۔ اہن، ژےٚ ییٚلہِ شِکَس ٲسٕے چَندَس، تَتھ ہاو گژھن پَتہٕ رۄپیہِ 10 تہِ آسنہِ۔ اَتہِ ییٚلہِ أمِس جَمشیٖدَس چھِ چَندَس رۄپیہِ 10 آسان، تیٚلے چھُ دَپان گُلشَنَس، "وۄتھ، أسۍ گژھو پھلانۍ جایہِ تہٕ پھِستانۍ جایہِ۔" تیٚلے چھِ یِوان پَلو ژور أنِتھ۔ اہن، ژےٚ ییٚلہِ شِکَس ٲسٕے گَرِ بِہہ بِہہ، نَتہٕ چھُکھ ژٕ درٛن ہیوٗ اِنسان۔ اہن، گژھِ ہی کیٛاہ؟ بَلاے دِوان سٲرسٕے۔ وَتہٕ، وَتہٕ مو لَگ دۄہ نٲشی ییٚتہِ۔ زورٕ ہاو چھُکھ ہر جانَن کامہِ۔ میچ خبر کٕمَن تہٕ تفریٖق آسہِ۔ خبر اَسہِ کَمیُک تفریٖق آسان کُنہِ کُنہِ تہٕ بٔلۍ۔ نہ وۄتھ کَرو کٲم۔ اہن، بٔلۍ کیٛاہ فٲیدٕ ییٚتٮ۪ن بِہُتھ وَن بہٕ۔ وۄتھ یِمو کٲم کٔرِتھ۔ وَتہِ لَگہِ گُلشَنہٕ۔ ژٕ تہِ نَے چھَکھ لَگان گَرِ کُنہِ۔ دۄہَس چھَکھ آسان وٕچھان فونَس۔ بہٕ ہَے چھَس دَپان، توتہِ چھُو نہٕ تۄہہِ أچھ گژھان خراب۔ بَلاے دِس، اگر بہٕ 2 مِنٹَن چھَس نا فونَس مُدَے گنٛڈان، مےٚ چھُ کَلہٕ دود کران تٔتھۍ سۭتۍ۔ کیٛاہ ہا گوم؟ یہِ ہَے چھِ تُہٕنٛزٕے چھٲتۍ۔ یِم دۄہ راتھ آسان اَتھ فونَس مُدَے گٔنٛڈۍ گٔنٛڈۍ۔ تَے وۄتھِ وۄنۍ بَلاے دِس، تہٕ تہِ نَے چھَکھ لَگان گَرِ کُنے نہٕ۔ وۄتھِ أسۍ ہے گژھو وارِ منٛز۔ اَتھ رُہَنَس ہے چھُ گوٚمُت کَچھِ سۭتۍ ڈاکھ۔ پَنٕنۍ کِنۍ ہے چھَچاے تَتھ کَچھِ دَوا تہِ۔ تیٚلہِ تہِ نَے اَندیومُت تَتھ کِہیٖنۍ۔ وۄتھِ اَتھ ہا یِمو ژوٹ دِتھ جلدی جلدی۔ پَتہٕ ہاے چھُ ماہِ مُبارک بٕتھِ یِنہٕ وول۔ اَہنہِ تَتے روٗز کٔژ تام دۄہٕے وۄنۍ ماہِ رمضانَس۔ ہتے مٔمی، ژےٚ پانس چھے پتہ، اہنہِ مےٚ ہے چھُ تھوٚومُت ڈاکٹرن ریسٹ۔ تمیُک ہے اوس وۄنۍ سہلٕے، مےٚ نَے چھُنہٕ بنان بۄن کُن نٮ۪مُن تہِ کِہیٖنۍ۔ وۄنۍ کتے ہٮ۪کہٕ بہٕ ژوٗر دِتھ؟ ادٕ اگر بہٕ ژوٗر دِنہِ یِمہٕ تہِ، پتہٕ ییٚلہِ پگاہ رُہُن چھُ کٕنان، اگر چھُ دپان انسان رۄپیہِ 10 دِیِو، تتھ پٮ۪ٹھ چھُو نکہٕ وڑِ کھسان زوٗنہِ پٮ۪ٹھ، دِونٕے چھُنہٕ۔ تمہِ وِزِ چھُ پتہٕ دپان، مےٚ کیٛاہ کانٛہہ ژوٗر دِنس آوا؟ مےٚ کیٛاہ کٲنٛسہِ سودا کڑنس یا کینٛہہ کرنس؟ ادٕ یہِ زٲنِو تہِ زٲنِو تہٕ پانسٕے۔ پگاہ ییٖنو رۄپیہِ 10، تِم تہِ رٔٹۍتو پانسٕے۔ نَے لَگہِ، ژےٚ چھُے اَصلی زیتہٕ تہٕ زَہر یِہوے۔ یِہوے چھُے ژےٚ لَگہِ۔ ژٕ کیٛاہ ژوٗر دِنہِ یِکھ؟ ژےٚ باسیووُے زہرنیتھ ساجن کھیوٚو تہٕ مےٚ روٗد کھٮ۪نَے۔ نَے تَتھ ہے پَرُس لَگہِ ہا ژوٗر پھَریو۔ تِمَے پَرُس ژوٗرَن نی سٲرٕے رُہنہٕ ہن۔ اہنہِ مےٚ کیٛاہ شِکم چون چھا کُنمُت؟ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ ژٕ تہِ گٔیَکھ نۄشے آسٕنۍ۔ کیٛاہ گوم، کیٛاہ گوم؟ وٕچھ وَنان کیٛاہ چھَکھ؟ اہنہِ پَتہٕ رَٹہٕ بہٕ رۄپیہِ 10 پانَس تہٕ پَتہٕ لَگٮ۪کھ نہٕ ژٕ تَتھ چیٖزَس اَتھَے۔ یہِ گوٚو سَرِ ثوبوٗتٕے قہر۔ خۄداے دِیِن یِژھن نۄشَن نِش رحم۔ تٔے مٔمی، مےٚ ہے چھُ تھوٚومُت ڈاکٹرن ریسٹ۔ مےٚ ہے آسہِ ہا تیٚلہِ چانہِ وننَے تتھ ژوٗر دیُتمُت۔ بہٕ ہے آسہٕ ہا تیٚلہِ ژےٚ برونٛٹھ برونٛٹھ درٛامُت تتھ ژوٗر دِنہِ۔ پانس ہے چھے پتہٕے، ژٕ یے ٲسہم اوترٕ ڈاکٹرس نِش سۭتۍ، وٕچھُتھ نہ کیٛاہ ووٚنُن۔ دوٚپُن، کٲم وٲم کٔرزِ نہٕ زیادٕ کِہیٖنۍ، ہیٚرن تہِ کھٔسزِ نہٕ کِہیٖنۍ، وارِ کٲم تہِ کٔرزِ نہٕ کِہیٖنۍ، نٮ۪مزِ تہِ نہٕ کِہیٖنۍ۔ اہنہِ ونے کرٕ تہٕ کیٛاہ کرٕ؟ اگر پتہٕ خۄدا بچٲیِن پگاہ ہیوٚر بۄن اوسُم، پتہٕ چھُم آسان للناوُن پانسٕے۔ اس لیے اگر تُہۍ پانے وارٕ وارٕ دیٖہُس، اگر نہٕ دیٖہُس تہٕ وَلہٕ ماہِ رمضان نیٖرِتھ دِمہوس۔ کینٛہہ چھُنہٕ پرواے، وۄنۍ کتہِ چھُ تتھ أزۍ چاڑ؟ خبر گۄڈٕ چھُنہٕ مےٚ یِوان سمجھٕے، آز کُس کَٹھ چھُ تتھ کھوٚتمُت، آز نَے چھُنہٕ کھسنٕے رُہنس۔ نَے ژےٚ کیٛاہ؟ ژےٚ کتہِ لگہِ ہا پتہ دیٖن دُنیہٕچ؟ اہنہِ اتے اگر نظر دیٖہکھ سمجھ یی ہے۔ ییٚلہِ نہٕ وارِ کُن زانٛہہ نظرٕے دِژٕتھ، لگہِ ہا بلاے۔ اتے ییٚلہِ گژھِ ہاکھ، ماے سان یِتھے پٲٹھۍ گِنٛدان گِنٛدان گژھے، زنَے اوسُے دوٗر گژھُن۔ قدمن ژورن اوسُے یوٚتن گژھُن تہٕ بس۔ ژےٚ کیٛاہ دوٗر اوسیا گژھُن کُن؟ تۄہہِ بلاے دِس، وَلَے تۄہہِ ناو چھُو بنان أزکٮ۪ن، لگے بلاے نۄشن کینٛہہ ونُن تہِ۔ اہنہِ خۄداے کٔرتن رحم، تُہۍ ہے چھِو اورٕ واپس وسان۔ اسہِ تہِ آیہِ آز کینٛہہ ٹایمس نۄشہِ، مگر اسہِ ہے اوس ہشن ہُنٛد صحبت آسان۔ اگر ہش یی ہا لگے، أسۍ نَے ٲسۍ تتٮ۪ن بیٚہونٕے، تیُتھ اوس آسان ہٲبتھ۔ ادٕ تۄہہِ چھُو نہٕ بنان کینٛہہ وننُے، کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ افسوس، افسوس۔